موٗد تُلہِ نقاب ہٲری۔ ہٲری۔ أسے گٔے بے تاب سٲری۔ سٲری۔ مورٕنۍ چھِ دوٗلۍ کھاو سٲری۔ أسے گٔے بے تاب ہٲری۔ موٗد تُلہِ نقاب ہٲری۔ ہٲری۔ مالِنۍ چھِ بٮ۪مار سٲری۔ Shut up! دوٚپمَے نا شٹ اپ، ژٕ کۄس گٔیَکھ میٛانٮ۪ن مالٮ۪ن مُتعلِق وَنان واجِنۍ؟ اَدٕ ژٕ کۄس گٔیَکھ؟ مےٚ چونٛٹھ ییٚتی، بوٗز تہٕ پَریڈ سۭتۍ مےٚ چونٛٹھ، بوٗز تہٕ؟ زانہِ کَتھ چھَکھ کَران؟ کَتھ چھَکھ کَران؟ بولہِ ہَم تہٕ منٛگَس پٮ۪ٹھ۔ ہوٚٹ چھُے نا اور۔ اَدٕ گوٚژھُم نا آسُن۔ میٛٲنِس ہَٹِس ٲسۍ کَم کَم دیوان۔ مےٚ ہَے پَتہ، ہوٚٹ کیٛاہ چھُے۔ دوٚپ مےٚ شیر وَن پَتہٕ مہ لاگ ییٚتہِ نخرٕ۔ دوٚپمَے یہِ چھُے ژےٚ شیرُن، یہِ روٚن مےٚ، شیرُن چھُے ژےٚ۔ بہٕ کَتہِ دِمَے رٔنِتھ تہِ تہٕ وۄنۍ دِمَے ایٚکسکیوٗز می، مےٚ چھے نہٕ یَتھ سۭتۍ حال۔ تھاو وۄنۍ یہِ ایٚکسکیوٗز می، ایٚکسکیوٗز می وَنُن۔ دٮ۪دی، أمِس کَر روب، بوٗزتھٕے موجہِ؟ ہتے بہٕ چھَس پڑھا لکھا، مےٚ مہ اَدٕ تَمیُک مطلب ما گوٚو ژٕ کَرَکھ بیٚیِس لَتہٕ وۄٹھ، ژٕ چھَکھ پڑھا لکھا؟ پَتہٕ مےٚ چھُنہٕ اَتھ کامہِ سۭتۍ کوٚرمُت۔ کوٚرمُتُے چھُتھ نہٕ اَتھ کامہِ سۭتۍ۔ دٮ۪دِ وَنہِ أمِس موجہِ۔ نَے شیٖنِو وَکھا۔ تَتہِ شیر تیٚلہِ دٮ۪دِ ژٕ، شیرِ۔ کیٛازِ ژٕ شیرکھ نہ، أسۍ چھِ ژےٚ ییٚتہِ نوکر أنۍمٕتۍ۔ مےٚ حوالے کوٚرمُت۔ اَدٕ وٕچھ تہٕ، اَمے حوالہٕ چھُے ژےٚ کوٚرمُت شیر پانے راتھ۔ مےٚ شیرکھا کِنہٕ نہ، بہٕ ژھٕنے ٹٮ۪کٕر وٮ۪کٕر وۄنۍ گُپن۔ دوٚپمَے تھٲیِو مہ شیٖرِو کٕہٕنۍ تہٕ مہ کھیٚیِو کٕہٕنۍ۔ یہِ چھےٚ یٔڈ پھٹان ژےٚ، ژٕ چھَکھ کھٮ۪وان ییٚتہِ ساروی کھۄتہٕ زیادٕ۔ ژٕ لَڑکھا؟ کٔمۍ سٕے؟ ژےٚ ہاے بیٚیہِ کٔمِس؟ مےٚ حظ چھِ پتہ لگے، اوترٕ ٲسٕکھ میٲنۍ خانٛدارٕنۍ اسلام آباد تام نِمٕژ، تٔمِس اوس پانٛژِ لٹہِ گوٚمُت اسلام آباد تام سکوٗٹر ٹٲرس پنچر، بوٗزتھا؟ ژٕ کیٛاہ وَنان میون، سُہ چھُنہ میون۔ اہنہِ چھُنہ، 50% چھُ چون، 50 چھُ میون، توتہِ چھُنہٕ سُہ 100% چون۔ ژٕ تھاوکھ نہٕ ہونہِ ناو، بوٗزتھا؟ سوتن، بوٗزتھا؟ سوتن چھِ سا۔ کٔرِو وۄنۍ ژھۄپہٕ، تۄہہِ کٔرِو وۄنۍ ژھۄپہٕ۔ اَدٕ شیر پتہٕ یہِ پنٕنۍ چھے، ییٚلہِ نہٕ ژےٚ یہِ سۄچھ کرِ، تیٚلہِ کُس کرِ؟ تۄہہِ کِژھ پنٕنۍ، تۄہہِ پنٕنۍ ہے کران پانہٕ ژٕنہِ۔ وۄنۍ ہے دِکھ، ژٕ تہِ دِکھ نہٕ وۄنۍ مُجرٲیی، اوا، توتہِ کٔر مےٚ نہٕ باٹھٕ ژٕنۍ۔ تۄہہِ شیٖرِو وۄنۍ۔ تۄہہِ کیٛاہ گژھِ یِمن زٮ۪وان؟ تھٲیِو نظر۔ شیر وۄنۍ، ژٕ کتھ ییٖژ تہِ گٔیَکھ نہٕ ژٕ ایٚکٕسپیر کینٛہہ۔ ہمساین ہُنٛد ییٚلہِ گژھان چھِ غٲبت کرنہِ۔ لگے مےٚ حوالے کوٚرمُت، ییٖتاہ واکھ دۄیو منٛز۔ مےٚ کوٚرمُت حوالے۔ ہتا ییٚلہِ ژوٗرِ ژوٗرِ چھکھ آسان خاندارس میٲنِس نظر تھٲیِتھ أمۍ کپٲرۍ کیلہٕ سنٛگتر، تَمہِ ساتہٕ چھے نہٕ آسان ہٮ۪کتھ۔ نَے حق چھُس نہ۔ نَے تٔمۍ کُم کیلہٕ سنٛگتر أنۍ؟ تٔمۍ ییٚمہِ ساتہٕ تہِ کیلہٕ سنٛگتر أنۍ، تِم کھیٚیَکھ ژےٚ۔ مۄچر چھُے ہفتہٕ ما۔ مجھے حق ہے، مےٚ اَنہِ نا۔ ژٕ کۄس گٔیَکھ؟ ژٕ کیٛاہ ہے وَنان؟ أسۍ گٔے موج تہٕ پَتہٕ پَتہٕ دۄہ کھۄتہٕ دۄہ۔ اَسہِ دیُت نہ زانٛہہ کینٛہہ۔ شیرِ وۄنۍ اُکُن۔ نَے شیرِ واکھ وۄنۍ۔ شیرِ کھا کِنہٕ نہ؟ تُہۍ مارِ ہے نا وۄنۍ، تُہۍ گژھِو وۄتھ تھوٚد۔ ہتے أسۍ ہے چھِ کُنجن منٛز آسان، تھوٚد وۄتھ، گژھِ دفع۔ بوٗزتھا؟ وۄتھ تھوٚد۔ دوٚپمَے نیر گژھ یپٲرۍ دفع۔ یپٲرۍ ہتے، ژےٚ چھے یہِ موج مارٕنۍ ہتے۔ یپٲرۍ یوکُن وٕچھ تہٕ، ژےٚ چھے یہِ موج مارٕنۍ۔ أمِس چھُنہٕ بَتہٕ وَتہٕ دیُن۔ دوٚپمَے شیر اُکُن اگر کھیوٚن چھُے۔ دوٚپمَے رَٹھ وۄنۍ شیر ژٕے، وۄنۍ کیٛاہ فرق چھِ؟ رَٹھ۔ آ سا تُل بٕے شیر۔ مےٚ چھُ أمۍ سُنٛدُے أچھ منٛز ٹِٹُر، بوٗزتھا؟ مےٚ چھُ أمۍ سٕنٛز تیٖژ ژَران۔ ژےٚ کیٛاہ وَنَے؟ مےٚ حظ چھِ پَتہ ژَران چھے، بوٗزتھٕ؟ سیُن کیٛاہ ہے؟ سیُن کیٛاہ؟ سیُن ہے چھُ ہاکھ رَٹھ۔ بہٕ کَتہِ کھٮ۪مہٕ یہِ ہاکھ؟ بہٕ کھٮ۪مہٕ ہیوٚدُے ہیوٚدُے۔ ہَتہٕ ژےٚ پَزی بِریانی اَنناوٕنۍ۔ چلے ترٛیش دام، چلے بَتہٕ تہِ ہے تھوٚوُکھ سہل۔ کیٛاہ حظ چھُ تۄہہِ وَن چھا کھیٚیہِ؟ اورٕ چھِ یِم پٔژھۍ پَکان، بوٗزتھَے؟ ہمساے تہِ حظ چھِ یَپٲرۍ وٕچھان۔ تۄہہِ وۄتھ یہِ دوٗرِ ہا بیٖٹھ ژےٚ بَنی نا صُبحٲے روزُن ترٛیش گِلاسَس پٮ۪ٹھ روزان۔ نیر یَپٲرۍ۔ نیر دَفع کِچنَس منٛز ژایَکھ، منٛدچھایَکھ یَپٲرۍ۔ ژٕ دِ نظر کۭژاہ مَردِ آدم زَنان مۄہنیو چھَکھ بیٚیہِ بیٚہکھ دوٗرِ کھال چھَکھ بیٖٹھمٕژ، وۄنۍ چیٚہَکھ ترٛیش، منٛدچھایَکھ مےٚ ییٚتہِ۔ باقٕے آسہِ۔ کھیوٚن گوٚوُکھ پانَس، کٲم گٔے مےٚ۔ بُبُر زَنان گٔے کٲم، مےٚ گٔے کٲم۔ اَتھ بہٕ چھٮ۪ڑ پیٚیہِ مےٚ۔ بوٗزِن شاہہِ بِلانہِ۔ تۄہہِ ترٛیشہِ دادِ مۄیَس۔ وۄنۍ یی ہم ہُہ نیٚچوٗ یورٕ۔ موجی، کیٛاہ ہے دٔلیٖل؟ ژٕ کیٛازِ شوریمٕژ؟ تو لگہٕ یا بۄچھِ سۭتۍ گٔیَس ختم۔ ہے؟ اَدٕ کیٛاہ؟ ژےٚ کھیوٚوُتھ نا زہر؟ تۄہہِ زہر لوٚگُے تِمن زنانن دۄن۔ نَے، ژےٚ لوگتھس یَتھ تاونس، دوٚپُتھ کر زٕ زنان، کر زٕ زنان۔ مےٚ گژھِ نے کرٕنۍ یِم ڈبل خدمت۔ نہ، مےٚ چھا پتہ یِم چھِ یِژھ رانٛٹہٕ آسان۔ مےٚ کرے اکھ، ژےٚ دوٚپُتھ وۄنۍ اَنن بہٕ بٲے سٕنٛز کوٗر، سۄے کرٮ۪م سۄچھ۔ تو لگہٕ یا ؤنِتھ۔ بہٕ نَے کرٕ ہا خانٛدرٕے، بہٕ نَے لگہٕ ہا تاونس سۭتۍ۔ لگہٕ یا ؤنِتھ، گۄڈٕ ژُوُکھ پانہٕ وۄنۍ، تَمہِ پتہٕ ژھٕنیس بہٕ کٔڑِتھ۔ اَے لگہِ ہے ؤنِتھ موجہِ۔ بتہٕ وٲج۔ وَلَے کینٛہہ نَے پرواے۔ وۄنۍ کر کٲم۔ اَوا۔ مےٚ دِ بتہٕ۔ مےٚ لٔج بۄچھِ، بہٕ چھُس نا پانہٕ دُہٕلۍ کھاو۔ نَے، مےٚ نَے ہٮ۪کتھٕے۔ ہٮ۪کتھ گٔژھٕم نہٕ آسٕنۍ۔ اَے لگے ؤنِتھ موجہِ پکہِ۔ نہ۔ تٔمۍ ووٚن مے زُو۔ تٔمۍ أکۍ نَے دیُتُم ترٛیش دام تہِ چٮ۪نہٕ۔ کٔمۍ؟ ژٕ وَن مےٚ، ژٕ دِ مےٚ بتہٕ کھٮ۪نہٕ۔ نہ، یۄس سۄ کرٛہِنۍ پھٮ۪رن چھے تہٕ مےٚ گوٚو ناو تہِ مٔشِتھ۔ ہاے۔ رُک ژٕ۔ بہٕ وٕچھ نا کٔمِس أکِس چھُ کرٛہُن پھٮ۪رن لٲگِتھ۔ ہَتہٕ بَتہٕ شیٖرِتھ مےٚ۔ پَکہِ لٔگی نہٕ۔ یَپٲرۍ ہے۔ ہے۔ وۄتھِ۔ دوٚپمَے کیٛاہ حظ چھُ لوٚگُے یَتھ ٲسَس پِتہٕ پیوٚو، بوٗزتھو؟ ژےٚ کیٛاہ نِندرا ترٛٲومٕژ ہوٚتٮ۪ن تھٲومٕژ موج میٲنۍ وارِ منٛز تاپہٕ ترٛیہِ؟ بہٕ چھَس روزدار، آرام دِکھ نا کرنہٕ، ژٕ آوکھا اَپارِ یِم کیلہٕ سنٛگتر ہُمِس خانٛدارنہِ نِتھ، بوٗزتھا؟ ہے، کیلہٕ سنٛگتر، یِم لاگہِ ییٚتٮ۪ن بدل دٔلیٖل وَنٕنۍ۔ یِم گٔیا روزٕ دارنہِ، ژٕ فاقہٕ دِنۍ چٲنۍ تہٕ ہورٕ ستایَکھ میانہِ ماجہِ۔ ژےٚ چھُے نا گاش چھُے نا ژےٚ؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اگر نہٕ ژےٚ تَمہِ دۄہ طاقت اوسُے، ژےٚ کَمہِ دۄہ یہِ زٕ زنان کرنہِ؟ ہتے پالان چھُس، وۄنۍ کِتھ پٲٹھۍ پال؟ نہ، زہر کھٮ۪مہ پان مارا، ؤلِو مےٚ مٲرِو۔ دِژٕتھ بٔڑۍ ہنٛگتہٕ منٛگ دۄن دۄن زنانن تھپھ، ژےٚ نَے أکِس سُنٛد طاقت۔ وۄنۍ چھُکھ نہٕ پوشنٕے۔ مےٚ چھُ طاقت، بہٕ ژھٕنہو تُہۍ زٕ ترٛٲوِتھ، بہٕ کرٕ نَیہِ زٕ۔ مےٚ چھُ تیوٗت طاقت۔ نہ، ژےٚ مٲلۍ سٕنٛز وراثت کِنہِ زناننٕے پٮ۪ٹھ، بوٗزتھا؟ اے، واتان ہے چھُس، تۄہہِ کتھ پٮ۪ٹھ کوٚروس بہٕ بدنام؟ ژٕ ہا چھُکھ اَکے کَنہِ کُن گژھان۔ مےٚ کتہِ واتیوکھ؟ ژٕ ہا چھُکھ تٔمِس یوت واتان۔ ماز وٕچھ تٔمِس، سُہ ہا چھُ مازس 1.5 کوینٹل گوٚمُت۔ ہے، سُہ ہے چھُ تٔمِس کانٕے۔ ژےٚ ییٚلہِ تھوٚونَے أنٛدٕرۍ ژوٚر، ژٕ آیکھ ہۄکھان ہۄکھان۔ ژےٚ کوٚش کمہٕ فیٖڈ کھٮ۪وان چھکھ؟ اہن، ژےٚ درٛاو نہٕ نوٚن۔ یہِ وَن تہٕ موج میٲنۍ، تٔمِس کیٛازِ اوسُکھ نہٕ، تٔمِس کیٛازِ ژٕ ستاوان؟ اس نے سحر وقتاً بکواس کیا، میں نے بھی اس کو توڑا تھوڑا بہت تہٕ ہُمۍ کوٚرُے تٔمِس زیادَے، وۄنۍ چھَس بہٕ أچھَن پٮ۪ٹھ۔ کیٛاہ توڑا؟ کیٛاہ ژۄچہِ ووٚڑ چھے توڑا؟ کیٛاہ توڑا؟ یہِ کیٛاہ کرٛپہٕ چھا توڑا چھکھ وَنان توڑا؟ ہے، ژھٔڑی پھاکہٕ نَے چھُنہٕ کُنہِ لگان۔ گۄڈٕ گژھِ مول موج ہش ہیہر باب رٲضۍ آسُن۔ اَدٕ چھِ لگان یِم، اَدٕ چھِ یِم روزٕ وسان نکھٕ۔ دوٚپمَے، تم جاؤ ادھر سے، ژٕ کر ماجہِ خدمت۔ اَدٕ کرس نا۔ نیر کر، مےٚ کرس نا۔ دھمکی دِنہِ یِوان یور۔ بہٕ چھُسے نہٕ کھوژان۔ ژٕ بنییَکھ نہٕ کانٛہہ، یہِ چھُ تٔمۍ سُنٛد گرٕ۔ دوٚپمَے، نیر ییٚتہِ، مےٚ چھِ پتہ، بہٕ چھَس روزان، مےٚ دِ آرام۔ بہٕ سوزے کھُلا، سُہ تہِ سوزے ای میل منٛز، بوٗزتھا؟ دوٚپمَے، ژےٚ ما چھُے سہل باسان خانٛدارنہِ پٲزار دِنۍ اورٕ یُن تہٕ خانٛدارنہِ پٲزار دِنۍ اورٕ؟ گژھکھ آز وایرل، بوٗزتھا، سوشل میٖڈیاہَس پٮ۪ٹھ۔ خانٛدارَن چھُ اورٕ پَتہٕ کورٕ والان یِم زنانَن چوب دِنۍ، بوٗزتھا؟ ہاے۔ یِمن چھِ کورِ آسان رَٹٕنۍ۔ بہٕ نہ چھَسے کھوژان، مےٚ چھُ ایمیزان پٮ۪ٹھ کورٕ کوٚرمُت آرڈر۔ او پھُرٲے چون ایمیزان، تَتھ ہے واتی ژورِ دۄہہِ، ژورِ ریٚتۍ واتہِ تَمیُک کورٕ، بوٗزتھا؟ مےٚ چھُ فِلِپ کارٹ پٮ۪ٹھ کوٚرمُت۔ ژےٚ گژھے بہٕ تَمہِ برونٛٹھٕے دِنۍ 270 کورٕ، بوٗزتھا؟ کٔمِسٕے؟ ژےٚ ہا بیٚیہِ کٔمِس؟ کٔمِس؟ بہٕ ہا کَرَتھ مالِنٮ۪ن حوالہٕ۔ یاد تھٲیزِ، اگر نہٕ ماجہِ میانہِ أزکہِ پٮ۪ٹھ سیوٚد کَتھ کٔرٕتھ، اچھا۔ خدمت کٔرٕتھس۔ اچھا۔ دوٚپمَے لال مہا مےٚ کینٛہہ، یہِ ماجہِ کَرٕنۍ خدمت، نیر ییٚتٮ۪ن۔ بہٕ چھَس روزدار، دوٚپمَے نا۔ کٔرِس نا، ژٕ کیٛاہ دوٚپ مےٚ آو جانہِ مَرَس پٮ۪ٹھ، دوٚپمَے نا، ژٕ نیر ییٚتَس، نیر۔ یہِ گٔے لَگَس بیٚیِس خانٛدارنہِ نصیحت کَرٕنۍ، ییٚمِس کیلہٕ سنٛگتر چھُکھ ساران۔ مےٚ نَے گژھنَے چون، مےٚ نا تَلہٕ پٔتِس وٮ۪تَن چون۔ نیر ییٚتہِ۔ نیر گژھ۔ چھَکھ کٕہٕنٛز ژٕ؟ دوٚپمَے بہٕ ہا تِہٕنٛزٕے، نیر گژھ۔ ژٕ کیٛاہ بَلاے، ژٕ کیٛاہ قٕسما چھَکھ؟ دوٚپمَے نا نیر ژٕ، ژٕ کَر أمِس خانٛدارنہِ سۭتۍ ڈِسکس، مےٚ ناو۔ یا وٕچھو أسۍ پارٹ 2 منٛز، نیر لَگَس۔ السلام علیکم دوستو، اسہِ چھِ اُمید زِ تۄہہِ آسِوٕ سون ویڈیو پسند آمُت۔ اگر تۄہہِ یہِ پسند آوٕ، ویڈیو کٔرِو لایک، شیئر، بیٚیہِ کٔرِہُن چینل سبسکرائب، بیٚیہِ دبٲیِو بیل آیکن، تاکہِ ییٚمہِ ساتہٕ أسۍ نوٚو ویڈیو اپلوڈ کرو، تۄہہِ میلوٕ نوٹیفکیشن۔